السلام علیکم گایز، اُمید چھِ سٲری آسَن ٹھیٖک۔ آز چھُس بہٕ خانٛدرَس نِش آمُت تہٕ خانٛدر چھُ بَناوان ژۄچہِ۔ وٕچھِو سا، یہِ گٮ۪وٕ دار ژۄچہِ بَناوان زبردست حِسابَس منٛز۔ آز چھُ ماہِ رمضان تہٕ ماہِ رمضانَس منٛز مَزٕ یِوان یِم ژۄچہِ کھٮ۪نَس۔ تہٕ تُہۍ کٔرِو کمنٹ یَتھ بۄنہٕ کَنہِ کہِ تُہٕنٛدِس ایریاہَس منٛز کۭتِس چھِ گٮ۪وٕ دار ژوٚٹ یِوان۔ باقٕے وٕچھِو تُہۍ کِتھ کٔنۍ چھِ بَناوان، اَتھٕ سۭتۍ چھِ یہِ کیٛاہ تام کَران اَتھ۔ وٕچھِو سا، یِم نَم ہی دِوان، اَمہِ سۭتۍ چھِ یِم نِشان تَران۔ ژۄچہِ چھِ آسان اَمہِ کی نِشان یِم۔ وٕچھِو سا، اَتھ ترٛوو أمۍ پٮ۪ٹھٕ کیٛاہ تام یہِ تہِ۔ تہٕ وۄنۍ وٕچھِو توٚنٛدرَس منٛز کِتھ کٔنۍ چھِ، کَمہِ آیہِ چھِ یِم لٲگِتھ یِم ژۄچہِ زبردست حِسابَس منٛز۔ تہٕ مےٚ چھُ اُمید تُہۍ کٔرِو یہِ ویٖڈیو لایِک، بیٚیہِ کٔرِو پنٛنٮ۪ن دوستَن سۭتۍ تہِ شِیر۔ آز چھُ ماہِ رمضان، ہٮ۪کَتھ تہِ چھَنہٕ کِہیٖنۍ کَتھ کَرنَس سُمب۔ تہٕ وٕچھِو سا کِتھ کٔنۍ چھِ یہِ بَناوان۔ یہِ چھِ سپیشَل ژوٚٹ آسان، اَتھ چھُ مَزٕ آسان واریاہ زیادٕ۔ ماہِ رمضانَس منٛز چھِ سٲری کھٮ۪وان یِہوٚے ژوٚٹ۔ وٕچھِو، وٕچھِو سا۔ یِم گٔے باقٕے ژۄچہِ ہُپٲرۍ۔ چلو بِہِو رۄبَس حوالہٕ تیٚلہِ۔ السلام علیکم۔